ترٛووتھس بہٕ کیٛازِ سرِ راہ؟ ترٛووتھس بہٕ کیٛازِ سرِ راہ؟ پلاو، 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 ولا بایا پلاو چھِ یو۔ رستے کا مال سستے میں، ولا سستے پلاو، سستے پلاو ہو، پلاو چھِ یو۔ او ییٚتٮ۪ن کیٛاہ وَس چھُ یہِ گرٕ وول، تۭر تہِ لٔج سٮ۪ٹھاہ، مےٚ باسان اوٗرۍ اَژو۔ بیٚیہِ کَرو وٕشنیرا تہِ۔ اَتہِ اگر یہِ پَلو جوڑا نا، پَتھ نیر۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو حظ؟ جناب، ٹھیٖکھٕے حظ؟ اَصٕل پٲٹھۍ۔ ژٕ ہسا بیٚہہ سا پَتھر، بیٚہہ سا پَتھر۔ آ سا، شُکریہ، شُکریہ، شُکریہ جناب۔ کیٛاہ ہسا ووٚن مےٚ؟ اچھا۔ ہے، پَلو وَلو ما ہیٚیِو؟ پَلو ہے ہٮ۪مہٕ ہاو تہٕ مگر کیٛاہ وَنَے ژےٚ بہٕ؟ ژٕ وَن مےٚ گۄڈٕ اَکھ کَتھ، یِم چھا صاف پَلو، چھٔلِتھ چھا؟ ہے، کیٛاہ سا، یِم کَتھ چھِ چھَلٕنۍ؟ اچھا، ٹھیٖک۔ یِم ہے آلریڈی وٲے ؤلِتھ۔ آے، شُکریہ، شُکریہ۔ مگر بہٕ کِتھ کٲٹھۍ تھاوٕ؟ مےٚ چھِ تاونَس پَلو بٲرِتھ۔ ہے، پَتھر تھاو سا، اَتھ نہ سا گژھِ کینٛہہ۔ پَتھر تہِ چھا یِوان تھاونہٕ؟ اَوا، اَوا۔ مگر اَدٕ کیٛاہ، مےٚ گٔیاو مٔشتٕے۔ اوہ، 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 ژےٚ چھی زیادٕ پَلو۔ ہے، وۄنۍ کیٛاہ کَرو؟ پٮ۪وان لِتھناوٕنۍ اوٗرۍ۔ یہِ چھِ رَبو، مطلب، پَکناوٕنۍ اوٗرۍ۔ آ، بہٕ چھُس سَمجھان یہِ، وَن ژٕ۔ اچھا، وۄنۍ دوٚپ مےٚ۔ اچھا۔ ژٕ وَن تہٕ مےٚ۔ کیٛاہ حظ دٔلیٖل؟ تُہۍ ما چھِو پانہٕ تہِ پَلو وَلو کٕنان؟ ہے، نہ سا پَلو کٕنو، کیٛاہ سا پَلو کٕنو؟ تیٚلہِ ٲسِو باپار واپار کَران۔ ہے، نہ سا، ژٕ کیُتھ سا؟ تیٚلہِ کِتھ بہٕ آیَس اورٕ، مےٚ ہیٚرٕ وٕچھ پَلو دُنیا آیَس۔ ہے، یہِ ٲس اَسہِ پرٛانہِ زمانہٕ ٹٲٹھِس پَلو فیکٹری نا۔ اچھا۔ یِم چھِ تِمٕے پَلو ہیٚرٕ کَنہِ، یِم ما چھِ آز لاگنٕے کانٛہہ، یِم تھٲے وۄنۍ أتھۍ۔ اچھا، فیکٹری کٔروٕ پَتہٕ بنٛدٕے نا؟ ہے، سۄ گٔیاے اَوا۔ اچھا، اچھا، اچھا۔ وۄنۍ وٕچھِو پَلو نِیِو تیٚلہِ۔ ہاو بنیان اَکھ تہِ۔ بنیان ہا؟ اَوا۔ وٕچھ سا۔ مےٚ چھے شاید گرل فرینڈ کران میسیج نا۔ ہے نہ سا، یہِ نہ سا چھَنہٕ گرل فرینڈ۔ تھاو سا یہِ کُن، مہ سا سَن ژٕ اور۔ اچھا، ٹھیٖک۔ رَٹھ سا ژٕ، وٕچھ سا بنیان۔ آ، بھائی، وٕچھِو، مگر یَتھ کیٛاہ سا چھُ؟ Only one piece. کیٛاہ اونلی وَن پیٖس؟ بیٛاکھ چھَنہ یہِ بَنیمژٕے؟ نہ، فیکٹری نہ۔ گٔیاے بنٛد۔ نہ۔ یہِ چھِ سۄ بنیان، ہاں؟ یۄس شاہ رُخ خان پٹھان فِلمہِ منٛز چھِ لٲگمٕژ۔ ہے، نیر سا، تھاو سا یُکُن، بہٕ نہ سا لاگے، یہِ چھا ژھٔٹ بنیان، بہٕ کیٛازِ لاگہٕ ژھٔٹ بنیان؟ بہٕ چھُس دَپان، یہِ چھِ تَمہِ کمپنی ہٕنٛز بنیان، ییٚمہِ اچھا، کمپنی ہٕنٛز کمپنی چھِ اَتھ، ژےٚ نَے وَننُے تَگان، سیوٚد وَن، سیوٚد وَن، کینٛہہ چھُنہٕ پَرواے۔ مگر یَتھ ہے چھِ دوا ترٛاوُن گۄڈٕ، یَتھ ہے سٮ۪سہٕ کھٔژمٕژ چھِ۔ ہے، یہِ نہ سا چھَنہٕ سٮ۪سہٕ، یہِ ہسا چھِ فیشن۔ وَلہٕ ہسا، سٮ۪سہٕ ہِش کیٛاہ تام، یہِ کیٛاہ؟ یہِ ہسا ڈِزاین۔ ہے، کیٛاہ ڈِزاین؟ اچھا، یہِ کٔنۍ زَن؟ ترٛاو سا یہِ یُکُن، وٕچھ سا بَناو کینٛہہ۔ تیٚلہِ کیٛاہ ہایَکھ ژٕ مےٚ؟ تَل سا، مےٚ چھُ پھٮ۪رن پرٛون، یَتھ وَنٛدَس منٛز لَگی ژےٚ زبردست یہِ جاکٹ، وٕچھ سا۔ آ، جاکٹ ہے لَگہِ۔ وٕچھ سا، تھاو سا نظر۔ ہے، بہٕ نہ سا لاگٕے یہِ۔ کیٛازِ؟ ژےٚ یَتھ نٔرۍ چھِ نِمٕتۍ ژٔٹِتھ، ٹوٗپۍ تہِ چھِ ژےٚ تھٲومٕژ گَرِ۔ یَتھ چھِ وَنان ہاف جاکٹ۔ یہِ چھا ہاف آسان؟ آ۔ اچھا، ٹھیٖک۔ وٕچھ سا، چَندٕ زَن چھِ، نہ، زَن چھُ ڈِزاین، زبردست ڈِزاین کھٲلِتھ۔ ہے، یہِ زَن سکوٗل شُرۍ سُنٛد یَتھ منٛز ٲسۍ شارپنر۔ ہے، یہِ چھِ گٔمٕژ البتہٕ، اَسہِ چھِ واریاہ قٕسمٕچ فیکٹری گَرِ نا۔ فیکٹری ہا؟ یِم چھِ، ہے، ییٚلہِ ژےٚ فیکٹری آسہِ ہے، تیٚلہِ کَتہِ آسٮ۪کھ ژٕ یَپٲرۍ بیٚچھان یا کٕنان؟ یہِ ہسا رووُے ژےٚ، ہے۔ اچھا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ وَن سا۔ یہِ ہا یہِ، کیٛاہ چھِ اَتھ وَنان؟ یَتھ کیٛاہ چھُ AB لیٖکھِتھ کالرَس پٮ۪ٹھ؟ کَتہِ چھُ لیٖکھِتھ AB؟ یہِ تہِ چھُنہ DAZZI؟ یہِ حظ چھُ کمپنی ہُنٛد واٹر مارک آسان۔ واٹر مارک ترٛٹھ پیٚیہِ وٕ۔ ہے، مےٚ نہ سا چھُ یہِ ضوٚرَتھٕے۔ یہِ تہِ نو؟ ناو۔ تھاو سا یہِ، بَلایا۔ یہِ وٕچھ ژٕ بدل کینٛہہ۔ ہے، وۄنۍ ہاو سا سُہ کھیش، کھیش ہاو۔ کھیش ہا؟ آ۔ رَٹھ سا پھیش۔ ہے، کیٛاہ سا گوٚو، کیٛاہ سا چھُکھ وَنان؟ کھیش، کھیش۔ اچھا، کھیش۔ مےٚ دوٚپ، ژٕ کیٛاہ، ژےٚ وۄنۍ آے نظر دِ۔ وٕچھ، یَپٲرۍ وٕچھ، یَپٲرۍ۔ اوٚڑ رَستہٕ چھا یَتھ منٛز گاش تاران، اوٚڑ رَستہٕ۔ نہ، ہُکہِ چھُنہ تارٕ ہُکہِ۔ آ، بیکل چھُکھ ژٕ۔ کیٛاہ؟ تارُک یی نہٕ اَتھِ، سا یوٗت بوٚڑ چھُ آسان۔ ہے، یہِ چھا سٹیٖلُک چھُ ہا؟ سٹیٖلُک چھُنہٕ۔ تیٚلہِ کیٛاہ چھُ؟ چٲنۍ لٲگِتھ کۄملٲیِتھ۔ کٔہۍ دِیَکھ؟ یہِ حظ چھُ اَسہِ سَستَے۔ کۭتِس؟ رۄپیَس 5000۔ ہتو رَٹہٕ تھاو أتھۍ۔ ڈِسکاوُنٛٹَس پٮ۪ٹھ ژٕ دِ 2000۔ اگر 200 رۄپیہِ لَگنی تہٕ تھاو یہِ، اگر نہٕ تہٕ ژَل تیٚلہِ کُنے کَتھِ۔ کُنے کَتھِ؟ اَوا۔ 250۔ 200۔ ڈاے، مےٚ ووٚن ڈاے۔ 190۔ 190۔ اَوا۔ تہٕ کیٛاہ چھُکھ کران یارٕ؟ تھاو تیٚلہِ یورے، اَتھ پٮ۪ٹھ چھُم گاٹہٕ۔ ہے، دِ سا یُکُن، ژےٚ کَوَے آو تیٚلہِ یور یُن؟ ہاں؟ ہے، کیٛاہ سا چھُکھ کران؟ اَن سا واپس، اَتھ پٮ۪ٹھ نہ سا چھِ مےٚ برابری۔ ہے، نیر سا اُکُن۔ ہے، ٹاس کَس لٲگِتھ ژےٚ؟ ہے، ژےٚ سا۔